إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال تعالى في مكان آخر: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على عقبيه. عن عائشة رضي الله تعالى عنها قالت أن رسول الله صلى الله عليه وسلم إذا اشتكى نفث على نفسه بالموعظة ومسح عنه بيده، فلما اشتكى وجعه الذي توفي فيه طفق ينفث على نفسه بالموعظة التي كانت ينفث، وأمسح بيد النبي صلى الله عليه وسلم عنه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين، وذلل النفاق والمنافقين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدني علما. اللهم رب زدني علما. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُ۔ سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُ۔ تس تاجدارس لول بوٚرمُت کنڈیو تہٕ کنیو چھُ۔ تس تاجدارس لول بوٚرمُت کنڈیو تہٕ کنیو چھُ۔ تس بادشاہس شوٗبہِ وَندُن گاش چھنہٕ ہُنٛد۔ تس بادشاہس شوٗبہِ وَندُن گاش چھنہٕ ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ توحید پولُن تکلیف ژولُن کوٗت روٚٹُن بور۔ توحید پولُن تکلیف ژولُن کوٗت روٚٹُن بور۔ پژھنَے بازارِ طائف تتھ ہوا چھُ۔ پژھنَے بازارِ طائف تتھ ہوا چھُ۔ سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُ۔ ابتداہس اندر تمام قسمٕکۍ تعریف و تمہید، تسبیحات، بزرگی و برتری، کائنات کہِ وحدہ لا شریکس کُن، أمۍ اللہ سبحانہ و تعالیٰ ہن اسہِ موقع فراہم کوٚر کہِ أسۍ کٔرِن پننِس گرس اندر جمع۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود و برکات، درود و عظمت کائنات کِس رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود و سلام پتہٕ پٔتمِس جمعہس اندر ٲسۍ أسۍ بیان کران 12 ربیع الاول، سُہ تاریخ یتھ تاریخس اندر صحابہن زن تہِ باسیو، زن تہِ باسیو پہاڑ پیو پتھر۔ اللہ اکبر۔ ییٚلہِ انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تُہنٛز سٲنۍ موج کرن بیان، ام المؤمنین عائشہ رضی اللہ تعالی عنہا فرماوان، ییٚلہِ تہِ منٛزٕ اوس تکلیف گژھان رسول اکرم صلی اللہ علیہ وسلم، تِمن نِش اوس علاج و معالجہ، اَسہِ چھُ مٔشرومُت علاج۔ اَسہِ چھُ مٔشرومُت علاج، کاش اَسہِ پژھ آسہِ ہا، اَسہِ یقین آسہِ ہا، علاج کیٛاہ ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اذا اشتكى نفث على نفسه، ییٚلہِ بٮ۪مار ٲسۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، بالموت عوذات۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ سورہ فلق تہٕ سورہ ناس پران، امہِ پتہٕ ٲسۍ دم کران اور امہِ پتہٕ ٲسۍ پننِس جسمِ مبارکس پٮ۪ٹھ پنُن اتھٕ پھیرناوان۔ تکلیفس اندر اوس تخفیف گژھان محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ یہِ چھُ علاج، یہِ چھُ علاج۔ مگر ٹھیٖک گژھِ یہِ تیٚلہِ، ییٚلہِ أمِس اتھ علاجس پٮ۪ٹھ یقین آسہِ، ییٚلہِ أمِس قرآنِ مُقدسس پٮ۪ٹھ یقین آسہِ، ییٚلہِ أمِس فرمانِ مُبارکس پٮ۪ٹھ آسہِ یقین، أمِس کرِ ضروٗر شفا ربِ کائنات۔ کیازِ؟ مسلمانن ہُنٛد ایمان گوٚژھ آسُن، رب کرن بیان، وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ییٚلہِ بہٕ بٮ۪مار چھُس گژھان، ییٚلہِ بہٕ بٮ۪مار چھُس گژھان، فَهُوَ يَشْفِينِ، مےٚ چھُ شفا کرن وول کائناتس اندر اگر کانٛہہ ذات چھُ، سُہ چھُ ربِ کائنات، سُے چھُ شفا کرن وول۔ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، دپن، ییٚلہِ مرض الموتس اندر اوس محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ اوس طریٖقہٕ روٚٹمُت محمد رسول اللہ صلی اللہ علیہ وسلمن نِش۔ امہِ پتہٕ ٲسٕس بہٕ پران سورہ ناس، سورہ فلق، اور امہِ پتہٕ ٲسٕس دم کران، پنُن اتھٕ ٲسٕس پھیرناوان جسمِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلمن، اور امہِ پتہٕ اوس ہنا تکلیفس اندر کمی گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہے عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان ییٚلہِ ٲخری ہفتہٕ اوس، ٲخری ہفتہٕ ییٚلہِ اوس محمد رسول اللہ صلی اللہ علیہ وسلمن، دل مبارک اوس یژھان، دل مبارک اوس یژھان قرار تھایہِ، سکوٗن تھایہِ محمد رسول اللہ صلی اللہ علیہ وسلم عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس اندر۔ ازواج مطہرات کرن بیان، ازواج مطہرات کرن بیان۔ ہر کٲنٛسہِ گرٕ واجنہِ کُن چھُ مخاطب گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُکھ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، پگاہ کتہِ آسہٕ بہٕ؟ پگاہ کٕہٕنٛدِس گرس منٛز آسہٕ بہٕ؟ پگاہ کٕہٕنٛدِس گرس اندر آسہٕ بہٕ؟ یہِ اشارٕ بوٗزِتھ ٲس ازواج مطہرات، تِمن ٲس معلوم، أمِس چھِ دِل مبارک یژھان عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس اندر تھایہِ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون چھُ اجازت یا رسول اللہ صلی اللہ علیہ وسلم، عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس اندر تھٲیتو تشریف یا رسول اللہ صلی اللہ علیہ وسلم۔ فضل بن عباس رضی اللہ تعالیٰ عنہ، علی بن ابی طالب رضی اللہ تعالیٰ عنہ، کیازِ پکنس سُم چھنہٕ ہٮ۪کتھ رسول اللہ صلی اللہ علیہ وسلم یِہنٛدِس پھیکِس پٮ۪ٹھ پنُن دستِ مبارک تھٲوِتھ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گژھن منتقل عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس مکانس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری ہفتہٕ گزارن رسول اکرم صلی اللہ علیہ وسلم عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ چھُ وفات برونٛہہ 4 دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم صحابہ نِکھ پانس نزدیک۔ تۄہہِ دِتۍ تحریر لیکھِتھ رسول اللہ صلی اللہ علیہ وسلم۔ اگر أزیُک مسلمان تتھ تحریرس پٮ۪ٹھ کرِ عمل، یۄس نصیحت گوٚو کران، یۄس وصیت گوٚو کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمر رضی اللہ تعالیٰ عنہ کران بیان، ییٚلہِ أسۍ وٲتۍ در خدمت رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ وٲتۍ نبی اکرم صلی اللہ علیہ وسلم، بہٕ ہسا دِمہٕ تۄہہِ بہترین نسخہٕ، بہترین تحریر۔ ییٚلہِ تُہۍ تتھ تحریرس، ییٚلہِ تُہۍ تتھ کلامس پٮ۪ٹھ، یُس کلام نیرِ زبانہِ درفشانہِ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ تتھ پٮ۪ٹھ عمل کٔرِو، نہ گٔژھِو دُنیاہس اندر، نہ گٔژھِو دُنیاہس اندر گمراہ۔ تۄہہِ کٔرِ دُنیاہس اندر تہِ کامران پروردگار، کامیاب پروردگار، ٲخرتس اندر تہِ کٔرِو کامیاب و کامران رب کائنات۔ سُہ تحریر کیٛاہ اوس؟ تحریر اوس، "ترکت فیکم امرین لن تضلوا ما تمسکتم بہما، کتاب اللہ و سنت رسول اللہ۔" زٕ چیٖز، زٕ چیٖز، تِمن کٔرِو عمل۔ اکھ گوٚو کتاب اللہ، چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ اگر أزیُک مسلمان، أمِس چھِ کامیابی ضروٗرت، أمِس چھِ کامرانی ضروٗرت، رٔٹِن قرآنِ مقدس، اتھ کٔرِن مضبوٗطی سان تھپھ، احادیث مبارک تِم عملٲیِن، أمِس کرِ از تہِ ربِ کائنات کامیاب، از تہِ دِیَس یِرٕ گنچہِ نایہِ تار ربِ کائنات۔ مگر شرط، شرط چھُ کتاب اللہ، شرط چھُ احادیث مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ رٔٹِو تِمن، کٔرِو تھپھ مضبوٗطی سان، کامیاب کٔرِو ربِ کائنات۔ چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ ہرگاہ نہٕ تھپھ کرو قرآنِ مقدسس، ہرگاہ نہٕ تھپھ کرو، یِم کلام کٔرۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کیٛاہ بنہِ؟ سانٮ۪ن عملن کیٛاہ بنہِ تیٚلہِ؟ یِم ترٛاوان چھِ تِم گُمراہ، کتاب اللہ، رسول اللہ۔ وۄٹہٕ تُلن والیو، وۄٹہٕ تُلن والیو، قرآن مقدسس اندر دِیو نظرا، احادیث مبارکان منٛز دِیو نظرا۔ کیٛاہ پزے پٲٹھۍ منوا صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعینو یا تربیت کرا رسول اللہ صلی اللہ علیہ وسلم؟ اختلاف نِش بٔچِو، رٔٹِو قرآن و سنت۔ اور امہِ پتہٕ کٔرٕکھ اَسہِ وصیت بیٛاکھ، یِم ہسا چھُ لونڈی تۄہہِ نِش، یِم تۄہہِ نِش غلام، تِمن سۭتۍ کٔرۍزیو رُت سلوٗک۔ یہِ چھُ کران بیان محمد رسول اللہ۔ ترٛیٚیِم نصیحت ٲس، یہود النصارى، یہود النصارى، یِم مشرکین، یِم کٔڑِوُکھ سا جزیرہ عربہ اندر۔ یہِ ٲس نصیحت وفات برونٛہہ 4 دۄہ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ اللہ اکبر۔ مگر وۄنۍ ووت وقت نزدیٖک کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ برٛٮ۪سوارِ تامَتھ چھِ نماز پرناوان۔ رسول اکرم صلی اللہ علیہ وسلم۔ عشاء وقت ووت نزدیک، عشاء وقت ووت نزدیک۔ صحابہ چھِ پیاران، صحابہ چھِ پیاران۔ ممبرس پٮ۪ٹھ کھٔتۍ، محرابس پٮ۪ٹھ کھسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیٚش سوٗزُکھ کائنات کِس رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلمن۔ نمازِ ہُنٛد وقت حض ووت قریب، نمازِ ہُنٛد وقت حض ووت قریب۔ لُکھ حض چھِ انتظارس، لُکھ حض چھِ انتظارس، تُہۍ پرنٲیِو نماز یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ کرن بیان رضی اللہ تعالی عنہا، فرماوان، مےٚ کُن گٔے مُخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ، لُکھ چھِ پیاران، أنِو آب نزدیٖک محمد رسول اللہ صلی اللہ علیہ وسلم۔ وضو کرن کائناتٕکۍ رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، ییٚلہِ وضو کوٚر نبی اکرم صلی اللہ علیہ وسلمو، اتھ دٲدِس اندر، دٲدِس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم تکلیفس اندر۔ ییٚلہِ وضو کوٚرُکھ، عائشہ کرن بیان رضی اللہ تعالی عنہا، بے ہوش گٔے امہِ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٗت چھُ تکلیف محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ہوش آو کائنات کِس رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ ہس کُن گٔے مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، عائشہ، اصلی الناس، لُکا پران نماز۔ غم کمیُک رسول اکرم صلی اللہ علیہ وسلم؟ غم کمیُک محمد رسول اللہ صلی اللہ علیہ وسلم؟ اصلی الناس، عائشہ رضی اللہ تعالی عنہا، لُکو پران نماز، لُکو پران نماز۔ قلنا، اسہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، لا هم ينتظرونك۔ تِمن کِتھ پٲٹھۍ گژھِ جُرت نماز پرٕنۍ؟ امامٕے چھُنہٕ موجود یا رسول اللہ صلی اللہ علیہ وسلم۔ هم لا ينتظرون، نہ حض تِم چھِ تُہنٛدِس انتظارس اندر یا رسول اللہ صلی اللہ علیہ وسلم، تِم حض تُہنٛدِس انتظارس اندر۔ عائشہ آو نزدیک، بیٚیہِ کوٚر وضو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ آب آو نزدیک کرنہٕ، وضو کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ وضو کٔرِتھ گٔے بیٚیہِ بے ہوش محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بے ہوش گٔے، امہِ پتہٕ آو بیٚیہِ ہوش محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، فقال رسول اللہ صلی اللہ علیہ وسلم، اصلی الناس۔ عائشہ، عائشہ رضی اللہ تعالیٰ عنہا، لُکو پٔر نماز، دوٚیمہِ لٹہِ لُکو پٔر نماز۔ قلنا، اسہِ کوٚر عرض، لا هم ينتظرونك، نہ حض تِم چھِ تُہنٛدِس انتظارس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم حض تُہنٛدِس انتظارس اندر۔ بیٚیہِ انناوُن آب، بیٚیہِ گٔے بے ہوش، بیٚیہِ کوٚرُکھ بیان، لُکو پٔر نماز۔ نہ حض یا رسول اللہ، نہ حض یا رسول اللہ۔ تِمو نہ حض پٔر نہٕ نماز کینٛہہ، تِم حض تُہنٛدِس انتظارس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ باسیو وۄنۍ ہٮ۪کن نہٕ مسجد کُن محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ ہٮ۪کن نہٕ نماز پرنٲیِتھ رسول اکرم صلی اللہ علیہ وسلم کینٛہہ۔ عائشہ ہس کُن گٔے مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرموس، "مروا ابا بکر فلیصلی الناس۔" عائشہ رضی اللہ تعالیٰ عنہا، وۄنۍ چھَنہٕ ہٮ۪کتھ نبی اکرم صلی اللہ علیہ وسلمس۔ سُہ واتہِ محرابس نزدیٖک اور امہِ پتہٕ پرنایہِ صحابہن نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ میون حکم، یعنی رسول اکرم صلی اللہ علیہ وسلم ہُنٛد حکم، "مروا ابا بکر فلیصلی بالناس۔" دِیِو ابا بکر صدیق رضی اللہ تعالیٰ عنہس حکم نماز پرناونُک۔ ابا بکرس کٔرِو بیان رضی اللہ تعالیٰ عنہس۔ رسول اکرم صلی اللہ علیہ وسلم چھُ بیان کران، لُکھ پرنٲوُکھ نماز، بٮ۪مار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ ہن کٔرۍ بیان رضی اللہ تعالیٰ عنہا۔ ترٛےٚ روایت۔ گۄڈٕنِکِس روایتس اندر، "انہ رجل رقیق"۔ ہر کُنہِ روایتس اندر گۄڈٕنِکۍ الفاظ یِمے، "انہ رجل رقیق"۔ یا رسول اللہ صلی اللہ علیہ وسلم، تِم حض چھِ نرم طبیعتٕکۍ انسان، تِم حض چھِ نرم طبیعتٕکۍ شخص یا رسول اللہ صلی اللہ علیہ وسلم۔ "اذا قام مقامہ لم یستطع ان یصلی الناس"۔ ییٚلہِ حض تِم تُہنٛدِ جایہِ کھڑا گژھن یا رسول اللہ صلی اللہ علیہ وسلم، تِمن نہ حض چھنہٕ سۄ استطاعت، تِمن خٲطرٕ حض گژھِ مشکل یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمن چھنہٕ استطاعت، تِم پرناون تُہنٛدِ جایہِ نماز، تِم چھِ رقیق القلب، تِم چھِ نرم طبیعتٕکۍ شخص یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ روایت۔ دوٚیِم روایت، "ان ابا بکر اذا قام فی مقامی لم یسمع الناس من البکاء"۔ ییٚلہِ حض ابا بکر صدیق رضی اللہ تعالیٰ عنہ تُہنٛدِ جایہِ کھڑا گژھن یا رسول اللہ صلی اللہ علیہ وسلم، تِم حض ودن یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمن نہ حض رُکہِ نہٕ اوٚشُے یا رسول اللہ صلی اللہ علیہ وسلم۔ "فمر عمر فلیصلی الناس"۔ چھُنہٕ حض میون مشورٕ یا رسول اللہ صلی اللہ علیہ وسلم، دِیِو تُہنٛدِ بدلہٕ فاروق اعظم رضی اللہ تعالیٰ عنہس، تِم پرناون لُکن نماز۔ ہٮ۪کن نہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ نماز پرنٲیِتھ کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلم، "ان ابا بکر"، عائشہ رضی اللہ تعالیٰ عنہا، بیٚیِس روایتس اندر، "ان ابا بکر رجل رقیق اذا قرأ غلب البکاء"۔ ییٚلہِ حض تُہنٛدِ جایہِ ابا بکر گژھِ کھڑا یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تِم قرآن مقدس چھِ پران، ییٚلہِ تِم قرآن مقدس نماز منٛز پران، تِم حض ودن یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھُ معلوم، ییٚلہِ ابا بکر رضی اللہ تعالیٰ عنہ قرآن پران، تِمن چھِ چشمانِ مبارکو اوٚش وسان یا رسول اللہ صلی اللہ علیہ وسلم۔ پیٚتٕر تہِ چھُ نزدیٖک، پیٚتٕر تہِ چھُ أتھی، پیٚتٕر بوے تہِ چھُ أتھی۔ اَمہِ پتہٕ فرموو، "مروا ابا بکر فلیصلی بالناس"۔ نہ سا، بہٕ چھُسو حکم دِوان، ابا بکر صدیق رضی اللہ تعالیٰ عنہ پرناوان تتھ جایہِ نماز، یتھ جایہِ کھڑا گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ آخر کار پرنٲے ابا بکر صدیق رضی اللہ تعالیٰ عنہ صحیح بخاریَس اندر، صحیح مسلمس اندر 17 نماز۔ 17 نماز پرنایہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ وۄنۍ ووت وفات برونٛہہ ترٛےٚ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان نبی اکرم صلی اللہ علیہ وسلم وفات برونٛہہ ترٛےٚ دۄہ، لا يموتن احدكم الا وهو يحسن الظن بالله عز وجل۔ گوٚژھ نہٕ تۄہہِ کٲنٛسہِ یُن توٚتَتھ تامَتھ موت کینٛہہ، یوٚتَتھ تامَتھ تُہۍ رۄبَس مُتعلق ٲسِو رُت گُمان تھاوان۔ اللہ اکبر۔ بعض اوقاتن اندر ییٚلہِ کانٛہہ مرض الموتس نزدیٖک چھُ آسان، تٔمِس گٔژھ تلقیٖن تَمہِ ساتہٕ رٕژٕے کرٕنۍ۔ کُنہِ ساتہٕ چھُ الفاظن اندر تٔمِس تیزر گژھان تیوٗت، یا بیہن وٲلۍ، تِم چھِ نعوذ باللہ، نعوذ باللہ۔ تمہِ ساتہٕ کینٛہہ الفاظ وِردِ زوبا انان، نعوذ باللہ، نعوذ باللہ، ربس چھُنہٕ کانٛہہ تہِ انصاف۔ ربس چھُنہٕ نعوذ باللہ کانٛہہ تہِ انصاف، سُہ چھُ نۄہن ژھٹہٕ ژھٹٕے وٕچھان۔ اللہ اکبر۔ فرمووُکھ، تۄہہِ اندر گٔژھِو نہٕ توٚت تامَتھ کٲنٛسہِ موت یُن، یوٚتَتھ تامَتھ نہٕ سُہ اللہ تعالیٰ ہَس متعلق رُت گُمان آسہِ تھاوان۔ سبحان اللہ، سبحان اللہ، یوٚتَتھ تامَتھ نہٕ اللہ تعالیٰ ہَس متعلق آسہِ سُہ رُت گُمان تھاوان۔ نبی اکرم صلی اللہ علیہ وسلم ییٚمہِ دۄہ انتقال چھِ کران، تَمہِ دۄہ چھُ تھوڑا تکلیفس اندر کمی یِوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم دل مبارک چھُ یژھان وۄنۍ گژھِ نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ظہرُک ٹائم چھُ، آیہِ رسول اکرم صلی اللہ علیہ وسلم۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُ نماز پرناوان۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ ہیژو پتھ کُن وسُن، اشارٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ابا بکر رضی اللہ تعالیٰ عنہ، تُہۍ گژھِو پننے جایہِ کھڑا، تُہۍ گژھِو پننے جایہِ کھڑا۔ تۄہہِ پتہٕ پرِ محمد رسول اللہ صلی اللہ علیہ وسلم نماز۔ ہنا پٔکِو برونٛہہ پہنتھ حظ، پٔتۍ کِنۍ چھُ یِمن دِقت گژھان۔ بعض اوقاتن اندر چھِ تِم آسان پتہٕ یتھ حظ دروازس پٮ۪ٹھ کھڑا، برونٛہہ برونٛہہ پٔکِو، اکھ اکھ صف کٔرِو حظ کمپلیٖٹ۔ امی دۄہ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا فرمووُکھ، أنِوُن بُلٲیِتھ میٲنۍ لختِ جگر فاطمہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ أنِکھ بُلٲیِتھ، نبی اکرم صلی اللہ علیہ وسلم کوٚر یِمن سۭتۍ کلام۔ ییٚلہِ فاطمہ رضی اللہ تعالیٰ عنہا یوکُن درٛایہِ، فاطمہ رضی اللہ تعالیٰ عنہا چھُ اوٚش وسان۔ فاطمہ رضی اللہ تعالیٰ عنہا چھُ اوٚش وسان۔ اللہ اکبر۔ بیٚیہِ أنِکھ بُلٲیِتھ فاطمہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ اَمہِ پتہٕ درٛایہِ بیٚیہِ واپس فاطمہ، اَمہِ پتہٕ ہنا ٲس خۄش فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، مےٚ أنۍ فاطمہ رضی اللہ تعالیٰ عنہا بُلٲیِتھ۔ ییٚلہِ گۄڈٕنیتھ کوٚر ژےٚ سۭتۍ کلام محمد رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ ہیوٚتوٕ ہنا ودُن اور دوٚیمہِ لٹہِ کوٚرُکھ کلام، تُہۍ ٲسِو خۄش۔ امیُک کیٛاہ منظر چھُ؟ اتھ پٔتۍ کِنۍ کیٛاہ راز چھُ؟ فاطمہ رضی اللہ تعالیٰ عنہا گٔے عرض کران، اے عائشہ رضی اللہ تعالیٰ عنہا، ییٚلہِ گۄڈٕنیتھ بُلووُس بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو دِژ پننہِ موتٕچ خبر۔ تِمو دِژ پننہِ موتٕچ خبر۔ موتس نزدیٖک چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فبکیت، مےٚ ہیوٚت ودُن۔ اور اَمہِ پتہٕ أنِس بیٚیہِ بُلٲیِتھ، فرمووُس، فاطمہ رضی اللہ تعالیٰ عنہا، ییٚلہِ بہٕ قیامتٕکۍ دۄہ گۄڈٕنیتھ مِلہٕ، سُہ مِلہٕ بہٕ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ۔ اور اَمہِ پتہٕ گٔے خۄش فاطمہ رضی اللہ تعالیٰ عنہا۔ اَمے دۄہ تمام غلامن کرن آزاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ چندس منٛز ٲسۍ 600 دینار محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِم کٔرِکھ صدقہٕ اَمہِ ساتہٕ۔ یِم کٔرِکھ صدقہٕ اَمہِ ساتہٕ، یِم چندس منٛز ٲسۍ 6 یا 7 دینار، راوی کران بیان طبقات ابن سعدس اندر، یِم کٔرِکھ اَمہِ ساتہٕ صدقہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم، کوٗر چھِ أتھی، کوٗر چھِ أتھی فاطمہ رضی اللہ تعالیٰ عنہا، ییٚلہِ سخت تکلیف گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، فاطمہ رضی اللہ تعالیٰ عنہا چھِ بے قرار، فاطمہ رضی اللہ تعالیٰ عنہا چھِ بے قرار۔ اَمہِ پتہٕ دِژٕکھ کرٛٮ۪کھ، وکرب ابا، میٲنِس ابا جان سُنٛد تکلیف۔ اللہ اکبر، اللہ اکبر۔ یہِ حض چھِ کوٗر فاطمہ رضی اللہ تعالیٰ عنہا، مول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وکرب ابا، میٲنِس ابا جان سُنٛد تکلیف، میٲنِس ابا جان سُنٛد تکلیف۔ رسول اکرم صلی اللہ علیہ وسلم یُتھُے یہِ کرٛٮ۪کھ بوٗز، فاطمہس کُن گٔے، رضی اللہ تعالیٰ عنہس کُن گٔے مخاطب، لیس علی ابیک کرب بعد الیوم۔ اے فاطمہ گوٚبرا، اَمہِ پتہٕ نہ آسہِ وۄنۍ زانٛہہ تہِ تکلیف محمد رسول اللہ صلی اللہ علیہ وسلمس، اَمہِ پتہٕ نہ آسہِ نہٕ زانٛہہ تہِ تکلیف محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ ہس کُن گژھن مخاطب رضی اللہ تعالیٰ عنہا، عائشہ، یُس مےٚ خیبرس اندر زہر دیُتُکھ محمد رسول اللہ صلی اللہ علیہ وسلم، تمیُک اثرات گٔے نمودار، تمیُک اثرات گٔے نمودار۔ محمد رسول اللہ صلی اللہ علیہ وسلمس یُس کھٮ۪نس اندر زہر دیُتُکھ خیبر کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ، زن تہِ چھِ رگہٕ یِوان ژٹنہٕ وٕنکٮ۪س محمد رسول اللہ صلی اللہ علیہ وسلمس سخت تکلیفس اندر۔ سُہ زہرُک اثر گٔے نمودار وٕنکٮ۪س۔ اے عائشہ رضی اللہ تعالیٰ عنہا، اتھ موقعس پٮ۪ٹھ تہِ، اتھ موقعس پٮ۪ٹھ تہِ لعنت کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ لعنت ٲسِن یہودن، لعنت ٲسِن نصاران، یِمو پننٮ۪ن پیغمبرن ہٕنٛزن قبرن بنٲے سجدٕ گاہ۔ اللہم لا تجعل قبری وثنا یعبد۔ اے ربا، اے ربا، بیان چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم، اے ربا، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز قبر بنٲوزن نہٕ سجدٕ گاہ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز قبر بنٲوزن نہٕ سجدٕ گاہ کینٛہہ۔ لعنت ٲسِن یہودن تہٕ نصاران، یِمو پننٮ۪ن پیغمبرن ہٕنٛزن قبرن بنٲے سجدٕ گاہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔